آو منٛدچھ منٛدچھ، ژیرٕ حض گوٚو میون رسول۔ ژیرٕ حض گوٚو۔ مگر مےٚ نہ حض کوٚر زٲنِتھ پٲٹھۍ ژیر۔ ییٚلہِ تۄہہِ آلو کوٚروٕ، مےٚ نہ حض اوس کِہیٖنۍ یا رسول۔ کِہیٖنۍ نہ حض اوس۔ راتس دیُتُم یہوٗد سٕنٛدِس باغس آب۔ تٔمۍ دِتِم 4 کِلوٗ کھٔزٕر۔ رۄپَے دِنہٕ والیا، 10 رۄپیہِ دِنہٕ والیا، پننہِ مٔزوٗرِ منٛز 100 رۄپیہِ دِنہٕ والیا، مُبارک چانٮ۪ن 10 رۄپیَن، مُبارک چٲنِس 100 رۄپیَس، مُبارک چانٮ۪ن 5 رۄپیَن، مُبارک چٲنِس توٚملہٕ کوینٹلس، مُبارک چانہِ ژوٗنٛٹھۍ پیٹہِ، مُبارک چٲنِس اتھ وَٹہٕ رۄپَے دِنس، 1 رۄپَے دِنس۔ 2 کِلوٗ حض تھٲیِم پننِس عیالس یا رسول اللہ۔ 2 کِلوٗ واتنٲیِم در خدمت محمد رسول اللہ۔ یورٕ دورُس پنُن دامنِ مقدس جناب محمد رسول اللہ۔ مالُک ڈیر چھُنہ جمع، سٲرسٕے مالس پھِرنٲیِم 2 کِلوٗ کھٔزٕر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا مسلمانو، ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ عبدالغنی صٲب سٲری پٔرِو رحمت اللہ۔ وَنان ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ یہِ چھا دیٖن ہنٛگہٕ منٛگہٕ پوٚکمُت؟ ژٕ ژَلکھ آز، ژٕ دَپکھ شاید بہٕ کرٕ نہٕ آلوس لبیک کینٛہہ۔ یہِ چھُ تٔمِس غریٖب سٕنٛدِ وفادٲری سۭتۍ پوٚکمُت، ییٚمِس آلو کوٚر محمد رسول۔ أمِس نہٕ اوس کِہیٖنۍ گرِ، أمۍ کوٚر خاندارنہِ سۭتۍ مشورٕ۔ دوٚپنَس، آلو ہے چھُ کران محمد رسول اللہ۔ دوٚپنَس، بہٕ کیٛاہ کرٕ؟ مےٚ تہِ چھُنہٕ کِہیٖنۍ۔ دوٚپنَس، وَلہٕ وۄنۍ آو مےٚ ذہنَس منٛز، یہِ چھُ یہوٗدۍ ہمسایہِ، أمِس دِمَے بہٕ باغس آب راتس۔ أمِس چھَنہٕ ضروٗرت، مگر یورَے گوٚژھ۔ دوٚپنَس، رَٹَکھ نا مےٚ مٔزوٗر راتس؟ باغس دِمہٕ ہَے آب۔ بہٕ تہِ ہا نِمہٕ ہا صُبحس کینٛہہ در خدمت محمد رسول اللہ۔ یہوٗدۍ دَپان، مےٚ چھُنہٕ مٔزوٗرۍ ضروٗرت۔ چھُس دَپان، بَلایا لَگے۔ ہے بَلایا لَگے۔ یُتُے ژٕ دِکھ تہٕ تیُتُے، یُتُے ژےٚ آسہِ توفیٖق، تیُتُے دِ مےٚ۔ مگر صُبحن گوٚژھُس بہٕ تہِ بُجہِ ہُنٛد سُترٕ کونا ہٮ۪تھ گژھُن در خدمت محمد رسول اللہ۔ یہوٗدِس گوٚو ترس۔ یہوٗدۍ دوٚپُس، "اَسا دِ آب۔" چھُ دِوان آب۔ کیٛاہ چھُ دِوان؟ أمۍ دِتۍ 4 کِلوٗ کھٔزٕر۔ یِم رٔٹۍ پننِس حلمس منٛز أمۍ صحابین۔ یپٲرۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم نیران مِشنس پٮ۪ٹھ۔ دپان، آیہِ سٲری، وۄنۍ نیرو أسۍ پننِس مِشنس پٮ۪ٹھ۔ مگر جبریٖل آو۔ ابا بکر صدیقن اوٚن سورُے یہِ پوٚز۔ فاروق اعظمن اوٚن نصف۔ عثمان ذی النورین اوٚن اَسہِ 1000 اوٗنٹ۔ مگر مالُک سردار چھُ یِنَے یا رسول اللہ۔ مالُک سردار چھُ۔ از نی ابا بکر صدیقس تہِ سبقت، از نی فاروق اعظمس تہِ سبقت، از نی عثمان ذی النورینس تہِ سبقت رضوان اللہ تعالیٰ علیہم۔ کٔمۍ حض؟ ییٚمِس حض 4 کِلوٗ کھٔزٕر راتس دِتِکھ، عیالس تھٲیِن 2 کِلوٗ تہٕ 2 کِلوٗ أنِن در خدمت محمد رسول اللہ۔ شانہٕ چھِ تھچمٕژ راتس آب دِوان دِوان۔ تھکاوٹہٕ سۭتۍ چھُ اورٕ یورٕ لاینہٕ۔ یہِ زانہِ مٔزوٗرٕے، یُس یتھ ماہِ رمضانس لال چوکس منٛز چھُ آسان ریڈس دکہٕ۔ چٲنۍ روزٕ چھِ مولوی سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، عٲلمہٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ، تاجرٕ سٕنٛدِ روزٕ کھۄتہٕ کھٔسِتھ۔ یُس عیال خٲطرٕ چھُ یتھ ماہِ رمضانس تہِ دکہٕ آسان دِوان، چانٮ۪ن روزن چھُ تیوٗتاہ اجر، یوٗتاہ نہٕ مولوی سٕنٛدٮ۪ن روزن چھُ اجر، یوٗتاہ نہٕ عٲلمہٕ سٕنٛدٮ۪ن روزن چھُ اجر۔ یہِ چھُنہ تھوٚکمُت راتس، أمِس چھِ دکہٕ تہٕ دٲلۍ یِوان، زن اورٕ یورٕ یِوان لاینہٕ۔ آو منٛدچھ منٛدچھ، ژیرٕ حض گوٚو میون رسول۔ ژیرٕ حض گوٚو۔ مگر مےٚ نہ حض کوٚر زٲنِتھ پٲٹھۍ ژیر۔ ییٚلہِ تۄہہِ آلو کوٚروٕ، مےٚ نہ حض اوس کِہیٖنۍ یا رسول۔ کِہیٖنۍ نہ حض اوس نہٕ۔ راتس دیُتُم یہوٗد سٕنٛدِس باغس آب۔ تٔمۍ دِتِم 4 کِلوٗ کھٔزٕر۔ رۄپَے دِنہٕ والیا، 10 رۄپیہِ دِنہٕ والیا، پننہِ مٔزوٗرِ منٛز 100 رۄپیہِ دِنہٕ والا، مُبارک چانٮ۪ن 10، مُبارک چٲنِس 100 رۄپیَس، مُبارک چانٮ۪ن 5 رۄپیَن، مُبارک چٲنِس توٚملہٕ کوینٹلس، مُبارک چانہِ ژوٗنٛٹھۍ پیٹہِ، مُبارک چٲنِس اتھ وَٹہٕ رۄپے دِنس، 1 رۄپے دِنس۔ 2 کِلوٗ حض تھٲیِم پننِس عیالس، یا رسول اللہ۔ 2 کِلوٗ واتنٲیِم در خدمت محمد رسول اللہ۔ یورٕ دورُس پنُن دامنِ مقدس جناب محمد رسول اللہ۔ مالُک ڈیر چھُنہ جمع، سٲرسٕے مالس پھِرنٲیِم 2 کِلوٗ کھٔزٕر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا مسلمانو، ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ عبدالغنی صٲب سٲری پٔرِو رحمت اللہ۔ وَنان ہا مسلمانو، مسلمان یس دپان سُے بنہِ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے گٔے تِم جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ یِمے حض جنگِ بدرس منٛز صحابہ ٲسۍ 313۔ ساسہٕ بٔدی پٲوِکھ پتھر، اتھ معنہ حض آسن زِ ہے۔ مولوی صٲب اوس پانہٕ تہِ غریٖب، نیٚچوِس کٔرٕن نصیحت۔ دوٚپنس، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة۔ ربن چھُ چٲنِس پانس کوٚرمُت سودا، چٲنِس مالس کوٚرمُت سودا۔ ییٚلہِ بہٕ پان منٛگے تہٕ پان دیٖزٮ۪م، ییٚلہِ بہٕ مال منٛگے تہٕ مال دیٖزٮ۪م، تیٚلہِ چھُکھ وفادار۔ واپس دِمے ییٚلہِ مال دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ زُو دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ وقت دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنٕنۍ تجویٖز دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ پنُن توٚملُک کنڈل دِنہٕ خٲطرٕ گژھکھ تیار، ییٚلہِ 500 دِنہٕ خٲطرٕ گژھکھ تیار، 1000 دِنہٕ خٲطرٕ گژھکھ تیار، بأن لهم الجنة۔ چون پان چھُ مٔلۍ ہیوٚتمُت پروردگارن، چون مال چھُ مٔلۍ ہیوٚتمُت پروردگارن۔ دپان چھُے، اگر جنتُک چھُے سودا کرُن، تیٚلہِ چھُے پان تھاوُن آیتن، تیٚلہِ چھُے مال تھاوُن آیتن، حُکمِ حضرت اللہ۔ عبدالغنی صٲبس دپان، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان۔ مگر مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنۍ زِ ہے۔ وَأَمَّا مَن بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ۔ ٲسِتھ ییٚمِس بۄخلن وول نال، ٲسِتھ ییٚمِس بخیلی وول نال، بیٚیہِ گوٚو لاپرواہ، بیٚیہِ گوٚو بے پرواہ۔ دوٚپُن، یِم کم گٔے آلو کرن وٲلۍ؟ دوٚپُن، یِم کم گٔے منٛگن وٲلۍ؟ دوٚپُن، یِم کم گٔے زکاتُک حُکم کرن وٲلۍ؟ دوٚپُن، یِم کم گٔے صدقُک حُکم کرن وٲلۍ؟ یِم کم گٔے 500 رٮ۪تس منٛگن وٲلۍ، 1000 منٛگن وٲلۍ؟ واستغنى وكذب بالحسنى۔ بیٚیہِ گوٚو یہِ پزرُک آلو جُٹلاوان۔ دوٚپُن، نہ، نہ، بہٕ چھُس نہٕ مانان حدیث، بہٕ چھُس نہٕ مانان قرآن، بہٕ چھُس نہٕ مانان وعظ، بہٕ چھُس نہٕ مانان تبلیغ۔ رب چھُس فرماوان، فسنيسره للعسرى۔ تیار روز بخل کرن والیا، تیار روز اتھ آلوس لاپروٲہی کرن والیا، تیار روز اتھ پزرکِس آلوس جُٹلاون والیا۔ فسنيسره للعسرى۔ پروردگار کری نیکی ہٕنٛز وتھ بند، خٲرٕچ وتھ بند، بلٲیی ہٕنٛز وتھ بند، جنتٕچ وتھ بند، کامیٲبی ہٕنٛز وتھ بند، کامرٲنی ہٕنٛز وتھ بند، اور چانہِ خٲطرٕ آسہِ شرُک دروازٕ کھوٗلمُت ذاتِ پاکہِ حضرت اللہ۔